علیکم۔ کشمیر گراؤنڈ رپورٹس منٛز چھُ تُہُنٛد خیر مقدم تہٕ سواگت۔ بہٕ چھُس تُہُنٛد میزبان سمیٖر بٹ۔ ناظریٖن، کٲشِر زبان، میٖٹھ زبان، یہِ کٲشِر زبان یتھ پنُن اکھ میچھر چھُ، پنُن اکھ، أسۍ ونو کہِ امیُک اکھ الگ حساب چھُ، یۄس کٲشِر زبان ہر کانٛہہ چھُ یژھان بولُن تہٕ ہر کانٛہہ چھُ یژھان بولُن تہِ تہٕ بوزُن تہِ۔ اگر أسۍ کٲشِر بٹن ہٕنٛز کتھ کرو، پٔتِم 34 ؤری گٔے تِمن جیٚمہِ کٔشیٖرِ نٮ۪بر۔ 90 پٮ۪ٹھ تہِ چھِ، کانٛہہ چھُ دِلہِ، کانٛہہ چھُ بامبے، کانٛہہ چھُ فارنس منٛز، کانٛہہ چھُ جیٚمہِ، کانٛہہ چھُ اُدھمپور۔ مگر یۄس زن یہِ کٲشِر زبان چھِ، اتھ سۭتۍ یُس زن پریم تہٕ پیار چھُ، یِمو بٹو ترٛوو نہٕ یہِ زانٛہہ۔ یِم کٲشِرۍ مایگرنٹ یِم جیٚمِس منٛز چھِ روزان یا باقین جاین چھِ، تِم تہِ، تِہِنٛدۍ بچہِ تہِ چھِ گرِ یا نٮ۪برٕ زیادٕ کٲشِر پٲٹھی کتھ کران، تہٕ اس لیے تھوٚو تِمو پنُن یُس زن یہِ اکھ کٲشُر کلچر چھُ، سُہ کوٚر تِمو پرموٹ، سُہ تھوٚو تِمو سِکیور امہِ زبانہِ سۭتی، یۄس یہِ زبان تِمن چھِ۔ مےٚ سۭتۍ چھِ اکھ وٕنکیٚن، یِم زن تۄہہِ وِجوَلن منٛز چھِو وٕچھان، یِم چھِ، یِمن سۭتۍ أسۍ آز کتھ کرو، یِم چھِ سیٹھ جی رینا۔ یِم چھِ بیسِکلی ژوگام کشمیٖر روزن وٲلۍ تہٕ ییٚتہِ چھِ وٕنکیٚن جگتی ٹاوُن شِپس منٛز روزان۔ یِہٕنٛز اگر أسۍ خصوٗصیت وٕچھو کہِ یِم چھِ پروفیشنلی چھِ پنٕنۍ یِم کٲم کران، پرایویٹ سیکٹرس منٛزٕے چھِ، مگر یِمن گوٚو رایٹِنگ ہُنٛد شوق تہٕ یِمو چھِ وۄنۍ کِتاب تہِ لیٖچھمٕژ، سٮ۪ٹھاہ بٲتھ تہِ لیٖکھمٕتۍ، یتھ زن واریاہ سِنگر چھِ، یِم زن کٔشیٖرِ ہِنٛدۍ سِنگر چھِ، چاہے سُہ أسۍ ونو واریاہ سِنگر، یِم زن کٔشیٖرِ پٮ۪ٹھ چھِ روزان وٲلۍ، یاسیٖن گنڈپوٗری چھِ یا باقٕے لوٗکھ، تِم چھِ تتھ وٕنکیٚن تِہِنٛدۍ تتھ چھِ ویٖڈیو بنیمٕتۍ، تِم چھِ وٕنکیٚن یوٗٹیوٗبس پٮ۪ٹھ، فیس بُکس پٮ۪ٹھ بڑٕ پاپُلر تہِ گٔمٕتۍ تہٕ خانٛدرن منٛز تہِ چھِ تِم یِوان گُنگُناونہٕ۔ یِمن ہُنٛد شوق کِتھ کٔنۍ بڑیو یہِ، یِمنٕے سۭتۍ کرو کتھ، سیٹھ جی یس سۭتۍ۔ یِمن چھُ تخلص تہِ وۄنۍ، سیٹھ جی رینا چھِ یِم، بٹ وۄنۍ چھِ یِمن یِوان ماننہٕ، جگر ژوگامی چھُ یِہُنٛد تخلص، ییٚمہِ ناوٕ سۭتۍ یِم زیادٕ وۄنۍ مشہوٗر چھِ، جگر ژوگامی۔ جگر ژوگامی صاحب، تُہۍ ؤنۍتو مےٚ، تۄہہِ کِتھ کٔنۍ گٔیوٕ پنٕنۍ یہِ شوق امیُک پوٗرٕ؟ تۄہہِ چھو کِتاب تہِ أنمٕژ سۭتۍ، اگر تُہۍ کِتاب تہِ ہٲیِو درشکن، یۄس یہِ کِتاب چھو تۄہہِ پنٕنۍ سۄ تہِ، تہٕ تُہۍ ؤنۍتو مےٚ گۄڈٕنٮ۪تھ کِتھ کٔنۍ چھُو تۄہہِ پنُن شوق گوٚمُت؟ گۄڈٕنٮ۪تھ کرو بہٕ تۄہہِ نمسکار کہِ تۄہہِ دیُتوٕ یہِ موقعہٕ کہِ بہٕ یِمہٕ تۄہہِ یَتھ جنتاہَس برونٛٹھ کَنہِ۔ سب کو میری طرف سے نمسکار، پرنام۔ مےٚ اوس بچپن پٮ۪ٹھَے شوق لیکھنُک۔ بہٕ اوسُس لیکھان لۄکٕٹۍ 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 شعر، مگر پَتہٕ اوسُس نہٕ بہٕ ہٮ۪کان نہ برونٛٹھ کُن لیکھنٲیِتھ کینٛہہ۔ وارٕ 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 بڑیو یہِ شوق تہٕ مےٚ لیوٗکھ گۄڈٕنیُک بٲتھ اَکھ، ییٚلہِ زَن مایگریشن گٔے، تَمہِ پَتہٕ مےٚ باسان 10-15 ؤرۍ لیوٗکھ مےٚ اَکھ بٲتھ اَکھ، پرٛانہِ یادٕچ زَن چلے شمشیٖر از، یاد پیوٚو یٔژ کٲلۍ بیٚیہِ کشمیٖر از۔ پرٛٮ۪تھ اکھا گوٚمُت چھُ ییٚتہِ بے پیٖر از، یاد پیوٚو یٔژ کٲلۍ بیٚیہِ کشمیٖر از۔ یِتھَے کٔنۍ بڑیو شوق، واریاہو کٔر حوصلہٕ افزٲیی، خاص کر شری پردمن کرشن رینا، یِم ریڈیو شارداہَس منٛز تہِ ٲسۍ واریاہَس کالَس، ریڈیوَس منٛز تہِ ٲسۍ تِم نِوٕز وَنان، تہٕ باقیو تہِ کوٚر واریاہو سپورٹ، تہٕ لہذا کٔرِتھ آز چھُس بہٕ تۄہہِ برونٛٹھ کَنہِ مُخٲطِب۔ کیٛاہ کیٛاہ چھُو تۄہہِ، کۭتیٛاہ چھُو تۄہہِ وٕنیُک تام بٲتھ لیٖکھمٕتۍ، کۭتیٛاہ چھِ کمپوز کٔرمٕتۍ، کیٛاہ کیٛاہ چھُو کِتاب؟ بٲتھ واریاہ لیٖکھمٕتۍ، مگر کمپوز چھِ مےٚ کٔرمٕتۍ وٕنیُک تام تقریٖباً 21-22 بس۔ اچھا۔ یِم زَن یوٗٹیوٗب چینلہِ پٮ۪ٹھ تہِ چھِ۔ یوٗٹیوٗب چینلہِ پٮ۪ٹھ ہیٚکِو تُہۍ ایٖزیٖلی سٔرٕچ کٔرِتھ جگر چوگامی، تو آپ کو وہاں سارے میرے گانے ملیں گے۔ جو تۄہہِ کَتھ پٮ۪ٹھ چھُو زیادٕ فوکس کوٚرمُت؟ بہٕ چھُس لیکھان پرٛٮ۪تھ کُنہِ پٮ۪ٹھ۔ مےٚ چھُ لیوٗکھمُت عاشقی پٮ۪ٹھ تہِ، مےٚ چھُ لیوٗکھمُت سیریسنس جو بھی ہوتی ہے سماج میں، اس پر بھی لکھا ہے۔ سب کچھ میں نے، مطلب، ٹچ کیا ہے۔ خاص کر کشمیری پنڈتوں کے بارے میں میں نے بہت لکھا ہے۔ یُس زَن تۄہہِ کشمیٖری پنڈتن مُتعلق چھُ لیوٗکھمُت، یُس زَن مایگریشن مُتعلق، اگر تُہۍ گُنگُنٲیِو، کیٛاہ چھُو تۄہہِ؟ سُہ ووٚن مےٚ برونٛٹھٕے، تہٕ تَمہِ پَتہٕ چھِ وۄنۍ واریاہ، وُنہِ چھِ یِم آوُٹ گژھنَے۔ اَکھ زٕ اگر یِم زَن تۄہہِ آلریڈی چھِ آوُٹ گٔمٕتۍ، تُہُنٛد اَکھ۔ آ، بہٕ بوزناوہو تۄہہِ کینٛہہ۔ جناب، وُنہِ وُنہِ چھُ میون اکھ بٲتھ آمُت، خبر تۄہہِ آسِوٕ یہِ بوٗزمُت۔ چھُم سُہ روٗشِتھ یی دِلس گاو مےٚ چھُم۔ چھُم سُہ روٗشِتھ یی دِلس گاو مےٚ چھُم، بٔلۍ کٕنن گژھان از مے آو سُہ چھُم۔ ہن ہن دٔزٕم سُے دِلس تاو مےٚ چھُم، بٔلۍ کٕنن گژھان از مے آو سُہ چھُم۔ بیٛاکھ چھُ مےٚ اکھاہ لیوٗکھمُت، رِنٛدٕ لٲگِتھ گِنٛدنم زِندگٲنی، راہ کس دِم ٲس میٲنۍ نادٲنی۔ زِندٕ تھوونس یہِ کٔرٕن مہربٲنی، راہ دِمہٕ کس ٲس تسٕنٛز مہربٲنی۔ یِتھٕے کٔنۍ، دِل چھُم سُے، دِلدار چھُم سُے، نارس منٛز گُلزار چھُم سُے، چھۄکہٕ لد سیٖنس بُلگار چھُم سُے، نارس منٛز گُلزار چھُم سُے۔ ہر وِزِ روٗزِنم تٔمۍ سٕنٛز ستھ، ہاوان روٗدُم سُے رٕژ وتھ۔ کتھ چھُم سُے، کتھ باتھ چھُم سُے، نارس منٛز گُلزار چھُم سُے۔ یِم زَن تۄہہِ یِم بٲتھ چھِو لیٖکھمٕتۍ، یہِ کِتھ کٔنۍ گٔیوٕ تۄہہِ، موٹِویشن کِتھ کٔنۍ آیہِ؟ کہِ یہِ اوسا ہنٛگتہٕ منٛگہٕ کہِ یہِ اوس، تۄہہِ ووٚنوٕ شوق اوس گۄڈٕ پٮ۪ٹھَے؟ لۄکچار پٮ۪ٹھَے اوس مےٚ شوق۔ لۄکچار پٮ۪ٹھَے اوس، تہٕ مگر وٕنکٮ۪ن یُس زَن تُہۍ کران چھِو کوٗشِش، تُہۍ چھُوا باسان کہِ یہِ چھُ سٮ۪ٹھاہ کہِ تُہۍ چھِو باسان یَتھ اِمپروٗمٮ۪نٛٹ کَرٕنۍ؟ ایٚکچُؤلی اس کے لیے اَمہِ خٲطرٕ گژھِ ٹایم آسُن، وہ چھُنہٕ مےٚ آسان زیادٕ ٹایم کینٛہہ۔ تہٕ مگر مٔنٛزۍ مٔنٛزۍ چھُس بہٕ لیکھان، یہِ نہٕ کہِ بہٕ لیکھٕ دۄہَے، کُنہِ ساتَن۔ رٮ۪تَس منٛز ییٚلہِ بہٕ اَکہِ لَٹہِ بیٚہمہٕ تہٕ لیکھٕ، اَدَروایز ڈیلی نہٕ کینٛہہ۔ اچھا۔ تہٕ یُس زَن تُہۍ یہِ شاعری چھِو کَران، اَمہِ خٲطرٕ چھا تۄہہِ، یہِ چھا باسان کہِ یہِ چھُ تۄہہِ وُزان اچانک؟ یہِ چھَنہٕ مےٚ پَے لَگان۔ یہِ چھُنہٕ مےٚ پانَس پَے کہِ بہٕ کِتھ کٔنۍ چھُس لیکھان۔ مےٚ چھُ اَکھ بٲتھ لیوٗکھمُت یِہوٚے، یُس تۄہہِ وٕنۍ ووٚنوُ مےٚ، نارَس منٛز گُلزار چھُم سُے۔ یہِ چھُ مےٚ ریزِڈٮ۪نسی روڈَس سڑکہِ پٮ۪ٹھ لیوٗکھمُت بِہِتھ۔ اچھا۔ تَتٮ۪ن اوس ٹی سٹال اَکھ، بہٕ بیوٗٹھُس تَتٮ۪ن، مےٚ آو کیٛاہ تام آیڈیا تہٕ مےٚ لیوٗکھ یہِ۔ تہٕ دوٗسرے دِن میں نے یہِ کوٚر رِکارڈ تہِ، دوٚیمی دۄہ۔ اچھا۔ تہٕ یہِ چھُ کُنہِ ساتہٕ، ہر دن نہیں ہوتا ایسا، دۄہَے گژھِ نہٕ یہِ کینٛہہ۔ کُنہِ ساتہٕ چھُ یُتھ موقع یِوان۔ مطلب، تۄہہِ چھُو باسان کہِ یہِ چھُ سُچویشنہِ حِساب تہِ تہٕ بیٚیہِ چھُ ہنٛگتہٕ منٛگَے یہِ وُزان تۄہہِ۔ آ۔ تہٕ تُہۍ چھِوا وۄنۍ یِم کِتابہٕ چھُو تۄہہِ اَتھ منٛز تہٕ تُہۍ چھِوا یَژھان بیٚیہِ تہِ پبلِش؟ یَژھان کہِ پبلِش کَرٕنۍ کِتاب، مگر وٕنہِ کٔر نہٕ کینٛہہ۔ باقٕے یوٗٹیوٗبَس پٮ۪ٹھ چھُ میون بٲتھ یِتھُے، رٮ۪تَس منٛز اَکھ زٕ چھِ یِتھُے۔ تہٕ مگر اَتھ چھُ منٛزٕ سٮ۪ٹھاہ خرچہٕ تہِ لَگان، تَمہِ سببہٕ چھُس بہٕ تھوڑا بہت پَتھٕے ہٮ۪وان اَلہٕ۔ اچھا۔ وٕچھِو، سرکار تہِ چھِ کوٗشِش کران کہِ کلچر اکیڈمی چھِ یا تُہۍ چھِو ینٛگ رایٹر چھِو تُہۍ، تُہۍ چھِو پننِس شعبس منٛز وۄنۍ کٲم تہِ کران، بٲتھ چھِو تُہۍ لیکھان۔ کٲشرُے کیازِ کوٚروٕ تۄہہِ چوٗز؟ تُہۍ ہیٚکِو ہِندی پٲٹھۍ تہِ کٔرِتھ۔ کیازِ کٲشُر چھُ مےٚ مدر ٹنٛگ، مےٚ چھُ اَمیُک سٮ۪ٹھاہ پرٛیم۔ کشمیٖریت گژھِ زِندٕ روزٕنۍ، کٲشُر گژھِ زِندٕ روزُن۔ مُدعا چھُ تی۔ تُہۍ چھِوا یَژھان کہِ تُہۍ کٔرِو تِتھ کٔنۍ کہِ کٲشِرِ پگاہ واپَس تَرنُک، تُہۍ چھِوا سُہ، تَتھ پٮ۪ٹھ تہِ چھُوا تۄہہِ لیوٗکھمُت کہِ کٲشُر گژھِ واپَس تَرُن، یُس زَن بَٹہٕ